الرحيم. السلام عليكم ورحمة الله وبركاته. أسۍ ٲسۍ قطر الندى وبل الصدى بیٛاکھ کلاس دِوان، المبني على الفتح، یعنی مبنی فتحس پٮ۪ٹھ آسان، ہا؟ مبنی بر فتح۔ اوترٕ گۄڈٕ ٲسۍ مبنی بر کسرہ، یعنی یُس زن لفظ مبنی بر کسرہ آسہِ، هؤلاء۔ آز چھِ پران أسۍ مبنی علی الفتح، یعنی یُس زن زبرِ پٮ۪ٹھ مبنی آسہِ۔ مبنی مطلب گوٚو یُس نہٕ بدلان آسہِ کینٛہہ، زبر آسہِ ہمیشہِ۔ ولما فرغت من ذكر المبني على الكسر، دوٚپُن، ییٚلہِ أسۍ فارغ گٔے، ییٚلہِ أسۍ ذِکِر کٔر مبنی علی الکسرٕچ، یعنی یُس زن لفظ لاسٹس یتھ زیر آسہِ ہمیشہِ، ذكرت المبني على الفتح، أسۍ ہسا کرو ذِکِر وۄنۍ کَمِچ؟ مبنی علی الفتح، یعنی یتھ پٮ۪ٹھ زبر آسہِ۔ ومثالته ب11، اَمیُک مثال ہسا چھُ 11، 11، یعنی 10، 11 مطلب گوٚو 10۔ وأخواته، بیٚیہِ یِم زن برابر اتھ ہی آسن، اَمِکۍ ہی آسن۔ تقول، جیسا کہ آپ کہتے ہو، یِتھ پٲٹھۍ تُہۍ وَنان چھِو، جاءني 11 رجلا، جاءني 11 رجلا، ورأيت 11 رجلا، ومررت ب11 رجلا۔ یعنی تِمنٕے حالتن منٛز آیہِ 11، 11، 11۔ ییٚلہِ زن یہِ فاعل کِس حالتس منٛز اتھ اوس پیش ترٛاوُن، مگر اتھ آیہِ تَمہِ گرِ تہِ زبر۔ ییٚلہِ یہِ مفعول کِس حالتس منٛز ییٚلہِ زبر ٲس ترٛاوٕنۍ، اتھ ٲس آلریڈی زبرٕے۔ اور ییٚلہِ یہِ مجروٗر کِس حالتس منٛز ییٚلہِ زیر ٲس ترٛاوٕنۍ، اتھ آیہِ تَمہِ گرِ تہِ کیٛاہ؟ زبر۔ یعنی تِمنٕے حالتن منٛز آیہِ اتھ زبر۔ بفتح كلمتين في الأحوال الثلاثة، یعنی تِمنٕے، یعنی حالتن منٛز ہسا آیہِ اتھ کیٛاہ؟ زبر۔ وكذا تقول في أخواته إلى 19، یِتھے پٲٹھۍ ہسا چھِو تُہۍ وَنان تہِ، یِم زن 19، یعنی یِم زن 19 مطلب گٔے 19 تام۔ یعنی یُس زن 11 گوٚو 11 پٮ۪ٹھٕ 19 تام، 19، 19 تام ہسا چھُ مبنی بر فتح آسان۔ إلا 12، آ، مگر 12 نہٕ کینٛہہ، یا 12 نہٕ کینٛہہ۔ فإن الكلمة الأولى منه تعرب بالألف رفعا، حالانکہ یُس اَمیُک گۄڈٕنیُک کلمہٕ ہسا چھُ، یہِ ہسا چھُ معرب آسان بالالف۔ چونکہ تثنیہُک اعراب چھُ حالت رفعی، یعنی یُس زن پیش آسان چھُ، پیش بدلہٕ چھِ تَتھ یِوان الف۔ تی دَپان یہِ، دَپان اَتہِ ہسا چھُ یِوان اثنا۔ سمجھ آوا؟ اثنان چھِنہ وَنان أسۍ، اثنین یا اثنان، چونکہ ییٚلہِ أسۍ تثنیہ بناوان چھِ، حالت رفعیس منٛز چھِ ترٛاوان الف نون اور حالت نصبی جریس منٛز چھِ ترٛاوان یا نون کے ساتھ۔ مگر یا چھِ وۄنۍ یا ساکن برونٛٹھ ترٛاوان زبر۔ وبالياء نصبا، دَپان چونکہ نصب یُس آسان چھُ، نصب کِس صوٗرتس منٛز وجرا، یہِ ہسا چھُ یا ترٛاوان أسۍ، یا ساکن برونٛٹھ ہسا چھِ ترٛاوان زبر۔ سمجھ آوا؟ تقول جاءني 12 رجلا، جیسا کہ یِتھ پٲٹھۍ تُہۍ وَنان چھِو 12 رجلا، 12 رجلا۔ ورأيت 12 رجلا۔ یعنی اتھ ہسا چھُ پوٚر اَسہِ اثنی، ہُتہِ پوٚر اثنا، ییٚتہِ پوٚر اثنی۔ یعنی 11 چھِ أسۍ 11 ہمیشہِ پران۔ ییٚلہِ سُہ مفعول تہِ اوس، ییٚلہِ سُہ منصوب تہِ اوس، ییٚلہِ سُہ مجروٗر تہِ اوس، تَتھ صوٗرتس منٛز تہِ پوٚر اَسہِ ہمیشہِ تَتھ زبر۔ ییٚلہِ سُہ مجروٗر اوس، تیٚلہِ پوٚر اَسہِ زبر۔ یا ییٚلہِ سُہ فاعل اوس، تیٚلہِ تہِ پوٚر اَسہِ زبر۔ مطلب، ییٚتہِ چھِ بدلاوان أسۍ اعراب اَمیُک۔ ییٚلہِ أسۍ فاعل کِس حالتس منٛز، تیٚلہِ پوٚر جاءني اثنا عشر، ہاں؟ اثنا، اَتہِ بدلے اَسہِ۔ اثنا یہِ چھُ معرب، عشر نہٕ کینٛہہ۔ رجلا۔ ورأيت اثني، اَتہِ چھِ أسۍ پران، یہِ تہِ گوٚو معرب۔ سمجھ آوا؟ اثني۔ ومررت باثني۔ حالانکہ اَتھ تہِ چھُ اثني یِوان، کیٛازِ؟ چونکہ یہِ چھُ تثنیہُک اعراب یِوان۔ عشر رجلا۔ وإنما لم استثن إعراب هذا من إطلاق قولي وأخواته۔ حالانکہ یہِ چھُنہٕ اعراب قبوٗل کران کینٛہہ، یِتھ پٲٹھۍ زن ابن ہشامن ووٚن کہِ یا اگر 11 پٮ۪ٹھٕ 19 تام یِم چھِ، یا أخواته، یا أمِس ہی یِم زن لفظ چھِ۔ مگر اَتہِ چھُ نیران یہِ نٮ۪بر کُس؟ 12، یہِ ہسا چھُ نیران اَتھس نٮ۪بر، اثنا چھُ نیران نٮ۪بر۔ دَپان، یہِ کیٛاہ گوٚو تیٚلہِ؟ تیٚلہِ کیٛازِ ووٚن وأخواته؟ لأنني سأذكر فيما بعد أن اثنين يعربان إعرابا مثنى مطلقا وإن ركبا۔ حالانکہ أمۍ ییٚلہِ ووٚن، أمۍ ہسا کٔر جنرلٕچ کتھ۔ جنرل پتہٕ چھِ اَسہِ سارنٕے پتہ کہِ یُس زن اثنا چھُ، یہِ ہسا چھُ معرب یِوان تسلیٖم کرنہٕ، یہِ نہ ہسا چھُ مبنی بر فتح آسان کینٛہہ۔ حالانکہ اَسہِ تھوٚو یہِ کنسپٹ یاد، 11 پٮ۪ٹھ، 11 پٮ۪ٹھ 19 تام چھُ یِوان اعراب، بصورت پیش تہِ یِوان زبرِ، بصورت، یہِ ہسا چھُ نصب تہِ یِوان، یعنی زبر تہِ یِوان زبرِ، بصورت زیر تہِ یِوان زبرِ۔ 11، 11، 11۔ البتہ ییٚلہِ وۄنۍ اثنا آسہِ، اثنا چھُ حالت رفعیس منٛز یِوان الف اور حالت نصبی تہٕ جریس منٛز چھُ یِوان یا ما قبل فتح نون مقصور کے ساتھ۔ اثنین، سمجھ آوا؟ تہٕ انشاءاللہ تۄہہِ آسِوٕ سمجھ آمُت۔ ابن ہشامن یہِ دوٚیِم کتھ کٔرمٕژ بیان مبنی علی الفتح، یعنی تِم لفظ یِم زن مبنی بر فتح آسان چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔